غلط دستخط کٔرِتھ، غلط کاغذات بناوان، پتہٕ یُس تتھ دستخط کرِ، أمِس چھا باسان مےٚ کھیٚیہِ رُشوت رۄپیس 10,000، 20,000، مےٚ اوٚن عیالس۔ کۭژاہ نادٲنی چھِ أمِس انسانس۔ یہِ چھُ زہرِ قٲتل تھاوان پننہِ خٲطرٕ تہِ جمع کٔرِتھ، عیال اتھ رُشوتس پتہٕ آرام کران، أمۍ آسان اپُز ؤنِتھ لُکن ہُنٛد حق ہڑپ کوٚرمُت، عیال شراب کباب چہِ محفل پتہٕ مناوان، لیکن یہِ بدبخت تہٕ یہِ نافرمان تہٕ یہِ نادان قبرِ ہٕنٛدِس عذابس منٛز مبتلا گژھان۔ دِوان بارو خداے، مےٚ شوٹس کیٛاہ گٔیا وۄنۍ؟ تِم کران چھِس عٲش، یِہنٛدِ خٲطرٕ أمۍ اپُز ووٚن، یِہنٛدِ خٲطرٕ أمۍ ژوٗرٕ کرِ، یِہنٛدِ خٲطرٕ أمۍ نٮ۪ماز ژھٕنۍ ضایع کٔرۍ کٔرۍ، یِہنٛدِ خٲطرٕ یہِ خدایس نِش بُتھ پھِران، یِہنٛدِ خٲطرٕ یہِ غٲفِل بنیو۔ تِم چٮ۪وان شراب، تِم کران اتھ مالس آرام، تِم نہٕ نٮ۪ماز تہِ پرنی، تِم کباب چہِ مجلس سجاوان، یہِ لوٚگ عذابس قبرِ منٛز۔ ہاے افسوس، کوتاہ نادان چھُ۔ اوے فرمو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، بوٚڑ بے وقوف تہٕ نادان تہٕ احمق چھُ سُہ انسان یُس بیٚیہِ سُنٛد دُنیا آباد کرنہٕ خٲطرٕ پنُن آخرت برباد ژھٕنہِ کٔرِتھ۔ یِہوٚے کیٛاہ گوٚو؟ مول چھُ پنٕنۍ کِنۍ رُشوت کماوان، دۄہ راتھ أتھۍ سۭتۍ ژھٕنان برباد کٔرِتھ۔ نٮ۪ماز نہٕ، خدا یاد نہٕ، دفتر بغٲر نٮ۪صٕف رٲژ تام آوریر۔ کمہِ خٲطرٕ؟ دُنیا بناوان۔ آرام کٕم کران؟ تِم نہٕ نٮ۪ماز تہِ پرنٕے، تِم نہٕ مٲلِس دعایہِ مغفرت تہِ پتہٕ کرنٕے۔ کرن کیٛاہ تِم ییٚلہِ حرام دولتس پٮ۪ٹھ پلے؟ کرن کیٛاہ تِم ییٚلہِ اپزِس دولتس پٮ۪ٹھ پلے؟ تِم کتہِ بنن دیندار؟ یہ ایسا ہو ہی نہیں سکتا۔ یِہنٛدِس نفسس، یِہُنٛد خوٗن، یِہنٛز أڑجہِ، یِہُنٛد جسم سورُے حرامس پٮ۪ٹھ بنیو۔ وہ کیا، اس کا کیا حال ہوگا؟